خۄدا وَنان، یہِ چھُ کلامِ خۄدٲیی، خۄدا چھُ وَنان، مےٚ ہسا دِژوٕ تۄہہِ أچھ، ولہم اعین لا یسمعون بہا، مےٚ دِژوٕ تۄہہِ أچھ، تۄہہِ چھُو نہٕ بوزنہٕ یِوان۔ أسۍ چھِنہ وٕچھان، یہِ ہا گوٚو گُر، یہِ گوٚو گُپُن، یہِ گوٚو مےٚ نیٚچوٗ، یہِ گٔے کوٗر، یہِ گٔے زنان، یہِ گٔے موج، یہِ چھِنہ أسۍ وٕچھان صاف پٲٹھۍ، تی بیٚیہِ یہِ پوٚز چھُ۔ ولہم آذان لا یسمعون بہا، پتہٕ دِتۍ مےٚ یِم کَن، تۄہہِ چھُو نہٕ بوزنُے تگان۔ أسۍ چھِنہ، مطلب، بہٕ چھُس کَتھ کران، تُہۍ چھِو نہٕ بوزان۔ سُہ دَپان، تۄہہِ چھُو نہٕ بوزنُے تگان۔ ولہم لسان لا یسمعون بہا، پتہٕ دِژ مےٚ یہِ زٮ۪و، تۄہہِ چھُو نہٕ بولنُے تگان۔ أسۍ چھِ وارٕ کارٕ کَتھٕ کران، خۄداے سٕنٛزِ نظرِ منٛز چھُنہٕ اَسہِ تگان بولنُے۔ ولہم قلوب لا یفقہون بہا، پتہٕ دیُت مےٚ یہِ دِل، فہمٕے چھُو نہٕ۔ اولئک کالانعام، تُہۍ یہِ گٔیوٕ چاروٲے، بل ہم اضل، بلکہِ تِہنٛدِ کھۄتہٕ بدتر۔ کیٛازِ ووٚنُن چاروٲے سٕنٛدِ کھۄتہٕ بدتر؟ تُہۍ تہِ چھِو زٔمیٖندار پیش۔ أسۍ ٲسۍ نہٕ صُبحن ترٛاوان گاو یَلہٕ۔ سۄ ٲس یِوان دۄہَس مُلکَس نِش گاسہٕ کھیٚتھ۔ شامَن ٲس سۄ واتان پنٛنِسٕے آنٛگنَس منٛز، ییٖژ آسہِ ہے۔ تٔمِس اوس پَنُن مٲلِک وَنہِ۔ چھُس نا؟ اگر نہٕ بیٚیہِ مٲلِک اَتہِ ؤلۍ ؤلۍ نٮ۪بر نیرِ ہے یا مٲلکِنۍ نٮ۪بر نیرِ ہے، سۄ ٲس ٹانٛگہِ ہنا تہِ دِوان۔ بِلکُل۔ نہ، بہٕ آیسی۔ اَسہِ چھَنہٕ پَتہٕے اَسہِ کَتہِ مٲلِک۔ سبحان اللہ۔ تھپھ چھِ أسۍ دِوان غلبہٕ، مگر مٲلکہٕ سٕنٛز چھَنہٕ پَتہ۔ نہ۔ وۄنۍ چھِ أسۍ ژھانڈان ہیوٚر کُن۔ راتھ پیوٚو اورٕ ربہِ روٗد تہِ۔ پیوٚو نا؟ تیٚلہِ چھا سُے ترٛاوان؟ یِم چھِ اَسہِ پَنٕنۍ گۄناہ۔ چھِنہ؟ پنٛنٮ۪ن گۄناہَن چھِنہٕ أسۍ سام ہٮ۪وان۔ أسۍ چھِ کٲپ کھالان بیٚیہِ سٕے، یِم کٔرۍ ہُمۍ۔ اکھ أکِس۔ صحیح۔ پانَس چھِنہٕ۔ دَپان زَچَن چھا دَپان کَبا، اَتھ چھُے دراز دامانٕے۔ پوٚت پھیر، یُتھ نہٕ کانٛہہ ژےٚ دِیی خبر۔ خبر چھُے گُمان۔ یُتھ نہٕ ژےٚ کانٛہہ پرٛٮ۪تھ کَڑی۔ حضرت علمدارِ کشمیر تہِ وَنان۔ دَپان وعدَے یہِ کوٚرُتھ۔ الست بربکم چھُنہ گوٚمُت؟ قالوا بلیٰ چھُنہ گوٚمُت؟ قالوا بلیٰ کِس بُنیادَس پٮ۪ٹھٕے ووٚن لَلہِ زٮ۪نہٕ برونٛٹھ آدمَس زٮ۪ن سٲلمَس۔ تیٚلہِ ما اوس آدم تہِ؟ آدم سُنٛد اظہار تہِ اوس نا یِنَے۔ تیٚلہِ اوس آدم موٗد گژھُن۔ نہ، ژٕ ما سا وَن، یہِ گوٚو وہاب صٲبُن۔ آدم تہِ اوس نا یِنَے۔ ییٚلہِ روح ٲسۍ سٲری أکسٕے ٹھیلَس منٛز خۄدایَس۔ پَتہٕ ووٚنُکھ کل روح من الامر رب۔ سٲری روح چھِ امرِ خۄدایہِ سۭتۍ۔ تَتہِ چھُ آدمہٕ سُنٛد روے تہِ، تَتہِ چھُ أکِس لل دٮ۪دِ ہُنٛد روے تہِ، تَتہِ چھُ مےٚ نایہِ اِنسان سُنٛد روے تہِ۔ چھُنہ؟ میون روح تہِ چھُ۔ دَپان وعدَے یہِ کوٚرُتھ تہِ کَرٕ بہٕ۔ تہِ کَر وۄنۍ ژےٚ ژٮ۪تَس پیٚیی۔ اور کوٚت بوٚرُتھ ژےٚ کھربا؟ سُہ گوٚو یِمَے کٲشِر پٲٹھۍ جایہِ، یہِ ہسا یہِ مکان، یہِ ہسا یہِ گُپن، باغ۔ اور کوٚت بوٚرُتھ کھربا؟ دَب یُتھ نہٕ یہِ ژےٚ وُکھٕرۍ دی، یُتھ نہٕ یہِ بُتھِ وارِ پایی پتھر۔ تَتہِ کُس داری ژےٚ پھوٚربا؟ یوٚت ژےٚ گژھُن چھُے، تَتہِ کُس داری پھوٚربا؟ ضربا یُتھ نہٕ کرتل پیٚیی۔ مرنَے برونٛٹھٕے مربا۔ مرنَے برونٛٹھٕے مربا۔ مربا۔ اَدٕ مٔرِتھ ژےٚ مرتبہٕ بٔوی۔ سبحان اللہ۔ اَدٕ بٔوی مٔرِتھ مرتبہٕ۔ أسۍ چھِنہٕ یہِ ژیننٕے۔ گٔمٕتۍ دربٕدر تہٕ حالہِ حال۔